اسلام علیکم ناظرین، بیٚیہِ اَکہِ پھِرِ تۄہہِ خٲر مقدم میٲنِس یتھ پیجس پٮ۪ٹھ. تُہۍ وٕچھِو یِم گٔے کیپی منٛز یِم چِلی مژٕرٛانٛگن کٲشِر مژٕرٛانٛگن، ییٚلہِ زن عام طور شکایت چھِ یِوان اَسہِ حظ چھِ مژٕرٛانٛگن کیمۍ کیاہ تھٲنۍ پن ہۄکھان کیاہ تھٲنۍ. تُہۍ وٕچھِو یِم کیاہ چھِ تازٕ تٔریٖن حظ، یہِ وٕچھو فٕلے چھِ وارٕ کارٕ لٔجمٕژ اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ. دوٚیِم کَتھ، یِم گٔے کیپسِکم وٕچھ حظ ہیلدی. تُہۍ وٕچھِو یِمن تہِ چھِ کیٚنٛہہ لٔگمٕتۍ کیپسِکم پیٚنہِ حظ أکیاہ. اَمیُک راز ہاو بہٕ تۄہہِ چھُ کیٛاہ راز، مگر تُہۍ کٔرۍزیو تَتھ پٮ۪ٹھ عمل حظ. وٕچھ حظ، نمبر اکھ، یہِ گوٚو رۄہن 100 گرام اَنُن تُہُنٛد، لیٚدٕر 50 گرام، گنٛڈٕ 100 گرام، بیٚیہِ گٔے ہُہ سوڈَر یُس أسۍ کٲشِر چاے چھِ ترٛاوان سُہ تھوڑا بہت 10 گرام، بیٚیہِ گوٚو فٹکر. فٹکر آسیو تۄہہِ وٕچھمُت حظ، فٹکر یہِ اَتھ وَنان چھِ، یہِ اَنُن. یِمن ژھیُن چھُ مِکسچر بَناوُن، پَتہٕ چھُ یہِ آبَس 10 لیٖٹرن منٛز ترٛاوُن، پَتہٕ چھِ کَرٕنۍ کَم سے کَم 10-10 دۄہ سِپرے. تُہۍ وٕچھِو تُہنٛدۍ یِم مژٕرٛانٛگن کُلۍ یا کیپسِکم یا ٹماٹر یا لٲر کُلۍ یا اَلہٕ کُلۍ، تِم روزن بَڑٕ ہیلدی، سبٕز تہٕ گرٛیٖن، بیٚیہِ دِن پھل بہتریٖن حظ. اگر یہِ ویٖڈیو تۄہہِ پسنٛد اوس، ویٖڈیو کٔرۍزیو شِیر، فالو کٔرۍتو یا مَتہٕ کٔرۍتو، سُہ تۄہہِ پَنٕنۍ مرضی. کُلٮ۪ن کٔرِو یا یہِ ہسا یہِ لٲر کُلٮ۪ن اَلہٕ کُلٮ۪ن مِکسچر چھُ یِہوے، اَمِچ کٔرِو نہٕ حظ، تیٚلہِ ٲسۍزیو صرف شامَس 8 بجے بٲگۍ کران، نہ گژھِ صُبحٲے کَرٕنۍ نہ دۄہلہِ کَرٕنۍ. بیٚیہِ گژھِ ہمیشہٕ 10-10 دۄہ کُلٮ۪ن ژوٗر کَرٕنۍ، چاہے سُہ اَلہٕ کُل آسہِ، لٲر کُلۍ آسہِ، وانٛگن کُلۍ آسن، ٹماٹر کُلۍ آسن، مژٕرٛانٛگن کُلۍ آسن، یہِ ہسا گُڑٲے گژھِ فی 10-10 دۄہ کَرٕنۍ حظ. باقٕے وَسلام.